ییٚلہِ تہِ پانہٕ ؤنۍ زٕ شخص محبت تھاون، یِم آسن جمع گژھان کُنہِ جایہِ، مگر یِمن آسہِ مقصد، اَسہِ گوٚژھ اللہ تعالیٰ رٲضۍ گژھُن۔ پانہٕ ؤنۍ آسن جُدٲیی کران، أکِس بیٚیِس نِش آسن جُدا گژھان، مگر اتھ منٛز تہِ آسہِ یِمن مقصد، اَسہِ گوٚژھ اللہ تعالیٰ رٲضۍ گژھُن۔ فرمووُکھ، یِمن شخصن تہِ تھی پننِس قیامتس اندر، ییٚلہِ قیامت گژھِ بپا، پننِس سایس اندر دی تِمن جاے ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ أسۍ گٔے ییٚتھٮ۪ن جمع جمعہ کِس موقعس پٮ۪ٹھ۔ اَسہِ چھُ مقصد، أسۍ چھِ آمٕتۍ رٲضۍ کرنہِ پننِس معبوٗدِ برحقس۔ فرمووُکھ، یُس امہِ وجہ آسہِ جمع گوٚمُت، وُنۍ نیرو أسۍ، کانٛہہ نیرِ پنُن گرٕ کُن، بہٕ نیرٕ پنُن گام کُن۔ فرمووُکھ، یِم گژھن پانہٕ ؤنۍ جُدا، مگر یِمن آسہِ مقصد، اَسہِ گوٚژھ اللہ بُزرگ برتر رٲضۍ گژھُن۔ فرمووُکھ، یِمن تہِ دی پننِس سایس اندر جاے ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ فرمووُکھ، ییٚلہِ قیامت گژھِ بپا، ییٚلہِ قیامتُک دۄہ یِیہِ، اللہ تعالیٰ فرمایہِ، صحیح مسلم کہِ حوالہٕ، رۄب فرمایہِ، "ان اللہ یقول یوم القیامہ"، رۄب فرمایہِ قیامت کہِ دۄہ، ہے، کتہِ سا چھِ تِم لوٗکھ یِمو پانہٕ ؤنۍ اوس محبت تھوٚمُت مگر میانہِ رضا خٲطرٕ، یِمو اوس پانہٕ ؤنۍ محبت تھوٚمُت، کٲنٛسہِ شخصن اوس کٲنٛسہِ سۭتۍ محبت تھوٚمُت مگر میانہِ رضا خٲطرٕ۔ فرمووُکھ، رۄب چھُ فرماوان، ہے، ؤلِو سا سُہ یوٗرۍ، أنِوکھ سا یِم شخص یوٗرۍ، یِمن دی پننِس سایس اندر جاے ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ امہِ پتہٕ ییٚلہِ کٲنٛسہِ ایمان اوٚن، اکھ گوٚو اسلام، بیٛاکھ گوٚو ایمان۔ ییٚلہِ کٲنٛسہِ ایمان اوٚن، أمِس متعلق کیٛاہ کران بیان محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، ایمانس کُس تُلہِ مزٕ؟ ایمانٕچ یہِ لذت، ایمانُک مِٹھاس، ایمانس کٔمِس یی مزٕ؟ اَسہِ چھا مزٕ یِوان ایمانس؟ أسۍ چھِ نٮ۪ماز پران، أسۍ چھِ آسان توجہ، یہِ امام صٲب کر مۄکلایہِ نٮ۪ماز، بہٕ نیرٕ بیٚیہِ نٮ۪بر۔ یہِ چھُ یِہوٚے سۄ، یتھ أسۍ ونان چھِ فارملٹی۔ یہِ چھُ یِہوٚے سۄ زڑ نکھٕ والان۔ 5 منٹ دِیا مسجد شریفس اندر، 7 منٹ دِیا مسجد شریفس اندر، مگر أمِس چھُ ذہنس اندر آسان، بہٕ کر نیرٕ نٮ۪بر ییٚمہِ مسجد شریفس اندر۔ اتھ چھِ سۄ کہاوت، واللہ اعلم، یہِ چھا پوٚز یا اپُز چھا؟ ییٚلہِ امام صٲبن نٮ۪ماز پٔر، وۄنۍ گوٚو پانہٕ ؤنۍ تشویش، پانہٕ ؤنۍ گٔے مسلمان تھوڑا اختلافس اندر۔ دوٚپُکھ، ہے، أمۍ امام صٲبن پرنایہِ ترٛے رکٲژ نٮ۪ماز۔ اکھ ہا ووٚتھ، دوٚپُن، أمۍ پرنایہِ ژور رکٲژ نٮ۪ماز۔ بیٛاکھ ہا ووٚتھ، دوٚپُن، نہ حظ، أمۍ پرنایہِ ترٛے رکٲژ نٮ۪ماز۔ سٲری گٔے اختلافس اندر۔ سٲری چھِ ونان، ہے، نہ سا، مےٚ پرنایہِ ترٛے۔ أڑۍ چھِ ونان، نہ سا، مےٚ پرنایہِ برابر ژور۔ اکھ شخص ووٚتھ، دوٚپُن، بہٕ چھُس برابر متفق، أمۍ پرنایہِ وۄنۍ ترٛے رکٲژ۔ دوٚپُس، ژےٚ نِش چھا دٔلیٖل کانٛہہ؟ ژےٚ نِش چھا کینٛہہ ثٲبت چھا ژےٚ نِش؟ فرموس، آ، بہٕ دِمہٕ تۄہہِ گواہ، بہٕ دِمہو تۄہہِ دٔلیٖل۔ مےٚ چھِ گرِ ژور دُکان، یِمن ژورن رکٲژن چھُس بہٕ کران ژورن دُکانن حساب۔ وۄنۍ کوٚر مےٚ ترٛٮ۪ن دُکانن حساب، وۄنۍ کوٚر نہٕ مےٚ أکِس دُکانس حساب۔ مُسلمانس چھُ کینٛہہ تام غرض آسان ذہنس اندر، مُسلمان چھُ کینٛہہ تام سونٛچان ذہنس اندر۔ أمِس چھُ آسان گریُک معاملہٕ، أمِس چھُ آسان بازرُک معاملہٕ، أمِس چھُنہٕ آسان اللہ تعالیٰ رٲضۍ کرنُک معاملہٕ آمُت۔ مگر فرمووُکھ، ییٚمۍ اللہ تعالیٰ رٲضۍ کرنہٕ باپتھ کٲنٛسہِ سۭتۍ محبت آسہِ تھوٚمُت، أمِس تہِ تھٲے پننِس سایس اندر ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ فرمووُکھ، ایمانس کُس تُلہِ مزٕ؟ ایمانس کُس تُلہِ مزٕ؟ بیان کوٚرُکھ، "ثلاث من کن فیہ وجد حلاوۃ الایمان۔" فرمووُکھ، ییٚمِس منٛز ترٛےٚ خصلت آسن، یِہوٚے تُلہِ ایمانس مزٕ، أمۍ سٕے ایمانس مزٕ۔ گۄڈٕنیُک فرمووُکھ، "وان یکون اللہ ورسولہ احب الیہ مما سواہما۔" فرمووُکھ، سُہ شخص یُس اللہ تعالیٰ سۭتۍ اوس زیادٕ محبت کران، ایمانس کُس لبہِ مزٕ؟ گۄڈٕنیُک شخص فرمووُکھ، یُس رۄبس سۭتۍ اوس محبت کران، یُس محبت اوس کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ساروی کھۄتہٕ زیادٕ اوس محبت کران رۄبس سۭتۍ، ساروی کھۄتہٕ زیادٕ محبت اوس کران جناب نبی برحق صلی اللہ علیہ وسلم سۭتۍ۔ فرمووُکھ، دوٚیِم شخص ییٚمِس ایمانس مزٕ یی، فرمووُکھ، ییٚلہِ کٲنٛسہِ سۭتۍ محبت آسہِ کران، یہِ آسہِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ محبت کران۔ ترٛیٚیِم شخص ییٚمِس امہِ ایمانس اندر مزٕ گژھِ حٲصِل، فرمووُکھ، سُہ شخص ییٚمِس کُفرس کُن گژھِ تیٖژاہ نفرت، کُفرس کُن گژھِ أمِس تیٖژاہ نفرت، ییٖژاہ نفرت کٲنٛسہِ انسانس نارس اندر چھِ گژھان۔ اگر کانٛہہ شخص ترٛاوہون نارس اندر، أمِس کۭژاہ نفرت گژھِ نارٕچ؟ فرمووُکھ، برابر چھِ ییٖژ أمِس نفرت گژھان کفرس نزدیٖک گژھنس۔ فرمووُکھ، یِم ترٛےٚ شخص، یِم لبن مزٕ، لذت، مٹھاس لبن یِم ایمانٕچ۔ مگر فرمووُکھ، سُہ شخص ییٚمِس اللہ بزرگ و برتر پننِس سایس اندر دی جاے۔ پوٗنٛژِم شخص، سُہ شخص ییٚمِس اللہ تعالیٰ قیامتس اندر پننِس سایس اندر دی جاے۔ فرمووُکھ، اگر أمِس کانٛہہ خوٗبصوٗرت خاتوٗن، اگر أمِس کانٛہہ خوٗبصوٗرت خاتوٗن، مالہٕ خاتوٗن غلطس کُن بُلایہِ، فرمٲونس، مےٚ سۭتۍ کر غلط۔ مگر یہِ شخص اوس دوٚپنس، انی اخاف اللہ، اے یہِ ونن والیا، بہٕ چھُس کھوژان پننِس معبوٗدِ برحقس۔ یہِ خاتوٗن آسہِ أمِس دعوت دِوان غلطٕچ، ہے مےٚ سۭتۍ کر سا غلط، پنُن ایمان کر ضایع۔ مگر یہِ شخص ونٮ۪س، دپٮ۪س، انی اخاف اللہ، بہٕ چھُس کھوژان ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ فرمووُکھ، أمِس شخصس تہِ دی پننِس سایس اندر جاے پروردگار تمہِ دۄہ، ییٚمہِ دۄہ نہٕ أمۍ سٕنٛدِ سایہِ بغٲر کٲنٛسے ہُنٛد سایہِ آسہِ۔ شیٚیِم شخص، ییٚمِس اللہ بزرگ و برتر پننِس سایس اندر دی جاے۔ فرمووُکھ، ورجل تصدق بصدقة، یُس شخص صدقہٕ اوس کران، یُس شخص صدقہٕ اوس کران، مگر خفیہ طور اوس صدقہٕ کران۔ کِتھ پٲٹھۍ اوس صدقہٕ کران؟ دٔچھنہِ اتھٕ اوس صدقہٕ دِوان، مگر کھوورِس اتھس ٲس نہٕ پتہ لگان۔ فرمووُکھ، سُہ شخص یُس دٔچھنہِ اتھٕ اوس صدقہٕ کران پیش اور کھوورِس اتھس ٲس نہٕ پَیی لگان، فرمووُکھ، أمِس شخصس تہِ دی پننِس سایس اندر جاے ذاتِ پاکہِ حضرت اللہ۔